Can o magro dünyo selam aleyküm. Bunaki boçlu sayın şiitaki kadın vazgi yutu yuvarlı yetkiler muayyidin benim de gavanı yüz hali geçi yumon panın muhabbet öpüyedir. Yüm cazmısı gibi o coşkoşu istekbal bu. Yine çoğun bir hamit izhar kadını teykeni ünsüz dakkımda. Bu ana diyalog ve bu ana baki çiz sakın doğranmış olur ki. Madem bilek üçünü borcu katarsın yedi. Her sıkıntı yedişini böyle çiz ki. Bu ikili umut tamamen dimin çizin bu. Dimin baki. Yegeçi banu taysi yedik var. Yegeçi banu taysi yedik var. Yükkanınız gayetin gayetin. Bu ikili gibi yedik var. Koçu Hristana Lokut Pahar'a, Lokut Playground gibi bir lok çıkar. Yeme hakkımız Kuda Talası'nı fazla kalmışsa kim kez ki kıyır. Sonucu ki yemişten soban bayanın maydan bedini rozgar bunu baskı. Kim ki fen karo kız baca, yemin kez kendi kız rozgar, aşık kim sikim yeter aynı şıkardı. Yazım vazmeti ek misali bilir ki, magat kim tariye ki hakkımız sistem aykayır, یم کی پریمز دیگه کس ماجی بندی گوان یم پان روزگار کمانش کوشش کرد یم وسایل کار وجه دارد دوست یم چو واجی از زیر تام کرد چو مهندت کاری تام کرد چو بروکن پاکن میفیا پار نیمس واجر بالوگر یا این پر یا گامس بخصوصاً بخصوص نزاق یا گامس وارد میام بخصوص سیلی پیوتیمان Hakim Muhammed'e ökiyedeti yuhum şükriye aday kadını ki yutunu bak, yatçı baki gamınçı sayışı dedi ki kar bagıl. Mekere par nüktü vaat etti yet bozduğun sıpan dedi ki kar bagıl. Yiyim ki kamu o çınkıla bana. Baki gamın hükür zinda vaat karan yuhum tüm meyin poştaka nar var. Yiyim ki meyin poştaka nar kamaydı var. مگر عملن شیم اللہ تعالیٰ سے جب حضر کرنے سے وہ پانون سبور بار طریق اسم دیوان آج سکرنے ہمیں تانی طریق پنسل سپٹمبر کارنیوں بار اکثر اقسان پانی ووٹ استعمال پرشن اکرکس نشان اس پر مجھو پتا کہ حساس انہوں پتہ بار اگست جمہ کشمیر اسمت کا جہاں حالات بڑھے کوتا ظلم کوتا تشدد کوتا آمانده اسک مطلاو اسکارو نمول مکرم ملازمت اسکارو تعمیرو تاریخی اسکار بناو اتکار خان اس بار باری ہوا جائے کرنے داد باری کس اگر کوئی بچھو یک دن میں یہ ترو مجھے تو ہوں یہ مرے خال یہ پار ہے کی پلے گرام آز نو دہ وری تیتی چاہی کی گت کی نہیں دہن ویلین مز ویتم یت علاق اسم کیا گو یلی تم دعویٰ ممکن سے جوان جو چھو کیا ہم نے کیا یا تم ممبرانی اسمبلی پاکن اس مقابل کرا از فکر اسم اخت کالا سا نیشنیت جاہت سوز آسا پی ڈی پی بے دو چوان آسا پی ڈی پی چو آسا سلچ بے دو ون ہم نیشنل چو آسا بچو ستاچن اگر پانسیت اس ترائشیت اسمت خوشیت اسمت یہ علاقہ ناسیہ پور دستیتاون جتنو وہ وجو تو ہی توتر مگر وقت کو سکتا تو گو آخ کی بزرگ جوانی ہنچن کا تھی آخ کی بزرگ آسیہ نا علاقہ اس میں دور ہوگا تم ساتھ انہوں روزگار تیمو اللہ تعالیٰ سنی فضل کرنے سے یہ مو نمی سے کھوٹ قربانی ہے اس جسمت مگر یہ مو پنن قربانی ہے اس نشتل کانفرنس سے تھی میسے جتنو تم روح تمسا تمو پچھون وقت مگر بچوس تتی یتن زساس زہس مز بتوائے کھڑا کروس اک آزاد امیدوار پتہ بنو میں پی ڈی ایف بچوس یسان یہ تنظیم گتی کت کنی بانی تہندی دست تعاون سویت یت ضلعے بڈگامس جموں کشمیر الگ پن ضلعے بڈگامس خصوصا پن علاقہ کوزستان الگ نقش بناون اگلا تشکیل دی یلی ورمل کس تاگی یلی انتناک کس تاگی یلی سوپر کس تاگی یلی کوپوار کس تاگی
تُہۍ کیازِ ہیٚکِو نہٕ پَنُن قٲیِد پَنُن لیٖڈر پَنٕنِس علاقَس منٛز پٲدٕ کینٛہہ پَنٕنِس ہَسپَتالَس منٛز؟ تِم چھا تُہنٛدِ کھۄتہٕ قٲبِل؟ تِم چھا تُہنٛدِ کھۄتہٕ زانن وٲلۍ؟ یِتھ کٲٹھۍ 65 ؤرۍ اَپارِ حکوٗمت أنۍ، مےٚ ہٲیتَن سُہ آز یہِ ووٹ منٛگنہِ یَتھ علاقَس 65 ؤرۍ منٛز ہٲیتَن 65 رۄپیہِ چھِ تٔمۍ کَرِمَژٕ حلقہٕ انتخاب خان صٲبنِس منٛز خرٕچ، بہٕ وَنہٕ نہٕ 65 لَچھ 65 کَرور 65 رۄپیہِ، یا یِم وٕنیُک تانۍ ییٚتہِ کوٚر یِم مٮ۪مبر بٔنِتھ، تِمن تہِ اوس پاوَر، تِمن تہِ ٲس اٮ۪سمبلی، تِم تہِ ٲسۍ عہدَن پٮ۪ٹھ، تِمن تہِ ٲسۍ چیٖف مِنِسٹر، یَتھ گامَس منٛز اوٚن تِمو چیٖف مِنِسٹر صٲب تہِ، واگرَس منٛز تہِ اوٚن تِمو چیٖف مِنِسٹر صٲب، مےٚ ؤنۍتو تِم صٲب ہٲیتَن 100 رۄپیُک دیُت تِمو پَتہٕ یِمن گامَن کانٛہہ فٲیدٕ، یا کُنہِ چیٖزُک ہیوٚکُکھ اعلان کٔرِتھ، یا کانٛہہ چیٖز ہیوٚکُکھ دِتھ، یہِ چھُ دعوا پَنٕنِسٕے پانَس پٮ۪ٹھ آسان، باقٕے تُہۍ روٗشِو تہِ مےٚ، بہٕ تہِ روشو، روٗشِتھ تہِ ٲسۍ واریاہ، تِمن چھُس بہٕ مبارک کران، تِم آیہِ یَتھ نٲدِر موقعس منٛز، یَتھ موقعس پٮ۪ٹھ ییٚتٮ۪ن تِہنٛز ضروٗرت چھِ، بِلا غٲر مشروٗع طٔریٖقَس منٛز تُہۍ چھُو پَنُن اَتھ واضح پیش، بہٕ چھُس زیادٕ تِہُنٛد مشہوٗر، پَنٕنۍ ٲسۍ تہِ ہُم تہِ ٲسۍ اَسہِ پَنٕنی، مگر کُنہِ ساتہٕ چھِ غلطی گژھان اِنسان چھُ بَچہٕ، میٛانہِ دستہٕ گٔیا غلطی، میٛٲنِس دِسِم سۭتۍ گٔیا غلطی، مگر تَو پَتہٕ غلط گٔژھِتھ تہِ دیُت اَسہِ نفر ہَتَس روزگار، چاہے سُہ صحیح گوٚو یا غلط گوٚو، مگر ہیوٚن تہِ روزگار نفر ہَتَس، یِمو تۄہہِ وعدٕ کٔرِو رۄپیہِ دِتھ 2 لَچھ 2.5 لَچھ، پَگاہ نیرِ لِسٹ، کٲلکٮ۪تھ نیرِ لِسٹ، وٕنہِ چھُو تۄہہِ پرٛاران تَتھ لِسٹَس تہٕ وۄنۍ نیرِ سُہ نیرِ نہٕ زانٛہہ، تِمن ہیٚزیو تِم پونٛسہٕ واپَس، مَتدانتو لاگنہٕ برونٛٹھٕے 10 ؤری گٔے، تِم چھِ 3 کَرور رۄپیہِ یِوان یِم تِمو کھیٚمٕتۍ چھِ، بہٕ چھُس تِمن تَمام جوانن أپیٖل کران، ییٚتٮ۪ن تہِ چھُ واریاہو کوٚڑمُت سُہ بَنان، تِمن گۄڈٕ کُپوارہ چھُ تِمن تہِ پونٛسہٕ واپَس یِنۍ، روزگار دِیو تۄہہِ اللہ تعالیٰ گۄڈٕ، پَتہٕ کَرِ جُدٕ جہد حکیٖم یاسیٖن جوانن ہٕنٛدۍ خٲطرٕ یِتھ کٔنۍ بہٕ کران، مےٚ چھُ طرزِ طٔریٖقہٕ کٲم کرنُک الگ، اعلانہٕ کَم، ییٚلہِ بُلاکُک اعلان گوٚو مےٚ چھُنہٕ پاورِ کیو بَنومُت زانٛہہ تہِ بُلاک، ییٚتٮ۪ن چھِ میٲنۍ زِگ، ییٚتٮ۪ن چھِ میٲنۍ ؤرکر، ییٚتٮ۪ن چھِ میٲنۍ یِم تنظیٖم چلاوَن وٲلۍ، قسم تھووُکھ تۄہہِ بَنوا زانٛہہ بُلاک، ییٚلہِ مےٚ روت چھِ 1:00 بَجے کوٚر أکِس ییٚتہِ کِس پَنٕنِس عزیٖزَس اعلان جمہِ، مےٚ دوٚپ ہے پارنِوَس دیُت مےٚ بُلاک، یہِ گوٚو مےٚ باسیٛو یہِ گوٚو گَشَس أنٛدٕر، دوٚپُن ہے ژٕ کیٛاہ حظ وَنان، یہِ حظ گٔیے ترٛٹھ، مےٚ دوٚپُس ہے سُہ ہسا پیٚیہِ بُلاک، لِہذا تۄہہِ چھُو نہٕ تِم چیٖز مٔنٛگمٕتۍ کیٚنٛہہ یِم مےٚ یورٕے، تۄہہِ چھُو نہٕ سَب ڈِوِجن موٚنگمُت کیٚنٛہہ یُس مےٚ یورٕے، تۄہہِ چھُو نہٕ بُلاک اَکوے چیٖز موٚنگمُت تۄہہِ، ییٚتٮ۪ن چھِ حیات، تَمہِ منٛز واریاہ بُزرگ، اللہ تعالیٰ تھٲیِن یِمن وارٕ صحت سلامتی یِہٕنٛز چھِ ضروٗرت، بیٚیہِ چھِ کیٚنٛہہ جوان مےٚ برونٛہہ کَنہِ، یِمو 20 کِلوٗمیٖٹرس منٛز 14 گٲنٛٹن مےٚ ہایر سیکنڈری ہُنٛد، لۄکٕٹ کَتھ چھَنہٕ یہِ کیٚنٛہہ، اِدارٕ تہِ چھُنہٕ لۄکُٹ کیٚنٛہہ، کَتھ تہِ چھَنہٕ یہِ لۄکٕٹ کیٚنٛہہ، مگر 24 گٲنٛٹہٕ تہِ لٔج نہٕ اَتھ، تیوٗت کال ووٚٹُے نہٕ یِمو تَتہِ ڈیرٕ یوٗت کال نہٕ آرڈر اوٚنُکھ اَتھَس، مگر یِم چیٖز گژھن یُس اَسہِ یہِ پَتہٕ پَنٕنِس، اگر بیٛاکھ آسہِ ہا وٕنہِ تہِ آسہِ ہا تِمن وَنان پَگاہ کھولو، کٲلکٮ۪تھ کھولو، یوٗت کال سُہ 15-30 ؤری یِمن أتھۍ کھولنَسٕے سۭتۍ ہیٚکہِ ہا کٔرِتھ، یِتھَے کَنہِ چھُ اَسہِ سیٲسی طور سیٲسی جنٛگ تہِ کَرُن، ییٚتہِ کہِ عزت عہدو خٲطرٕ تہِ لَڑُن، ییٚتہِ کہِ روزگارٕ خٲطرٕ لَڑُن، ییٚتہِ کہِ زٔمیٖنَن ہُنٛد تحفظ خٲطرٕ تہِ لَڑُن، ییٚتہِ کہِ کَلچَر خٲطرٕ تہِ لَڑُن، یہِ چھُ ہیٚکہِ تیٚلی اَسہِ ییٚلہِ تُہۍ پَگاہ مُکمل دستہِ تعاوُن مےٚ دِیِو، دۄشوٕنۍ جایَن گژھن تِمن تُہُنٛد مضموٗن اَتھٕ کَرٕنۍ، تاکہِ اٮ۪سَمبلی منٛز ییٚلہِ أسۍ 3 اَژو، أتۍ چھُ تۄہہِ یوٗت اللہ تعالیٰ سٕنٛدِ فضلہٕ کَرنہٕ سۭتۍ کوٚرمُت، ییٚلہِ وۄنۍ 3 اَژن سُہ آسہِ تُہُنٛد حُکمران، سُہ آسہِ تُہُنٛد منِسٹر نہٕ، بٔلکہِ سُہ یۄس سُہ ڈِمانٛڈ کَرِ تہِ چھُ، یہِ چھَنہٕ سُہ اٮ۪سَمبلی وٲلۍ ییٚتہِ اکھ وَنہِ اکھ دٔلیٖل تہٕ بیٛاکھ وَنہِ بیٛاکھ دٔلیٖل، یہِ چھُ اِنقلابُک دور وٕنکیٚس پَکان، مگر ساتھ دِیِو پَزرَس تہٕ حقیٖقتَس، یِم وٕنۍ بی جے پی یور اوٚن تِمے چھِ آز تَتھ مُخٲلِف کران،
نیشنل کانفرنس کور ذمہ وار یل عمر عبداللہ شن ون باجپائی سرکار مز رود بی جے پی کس ناوس پہ منسٹر رودا کن باقی مفتی صاحب اللہ تعالیٰ کنس مقرر لمکن ون انقلاب لوگ ون لکو قدرت بچائی تم دہ زالو کن بچوس بہ زالو کن پریت کھان چیز کیا ون حق اگر بی جے پی چھ رکاون تیل پی ڈی پی یس ووٹ دن حقیقت یل پی ڈی پی یس ووٹ آو پتہ کیا یہ تہ برو کن تم سزا ونکس تلان ون پتہ کتس کالس اہس یہ سزا برداشت کرن بت تل یہ تہذ کارستانی اس بہس تتہ یتن تہ بہ زاس من کھڑا کورس میان مشکلات تہ معاملات تہ مگر مے کور نو تہس تک عہد پیمانس کن قسم تغیر تبدیل نو کرس اس اعتبار نے تہ زاس زاس من اتس من دت بہت تر مستقل طریقہ حق کر مگر وہ تہ ذمہ داری تہ بزرگن پہ ماجن بیین پہ پنچہ سپتمبر پن مقدس امہ ووٹ نشان پریشر کوکرس پہ کیا پریشر کوکر تک کس ماج بین ات مزید یہ کھانا اگر یہ نبر آپ نام یہ آلو کر ول یت مز بول تیار تو ول جلد جلد اس دک سہ نشان اس گنت سان ماجن تہ بی نان تک زیادہ ووٹ تران مردو کھت کی کیت رٹان یا کامہ نکو ادھر ادھر مگر مین موج بن تو کور ہم ہمیشہ عزت دمت آج تک مے امید آج تھی باقی خلقی گھان خامی یہ ہن گھت انسان سم ہن اکس بندس گھس اکس انسانس گھ مگر تہ پنس عہد پیمانس پہ برقرار روز یہ لک الیکشن کی تہ اللہ تعالیٰ سند فضل کرم سی زین اللہ تعالیٰ پن فتح مندی عطا کر مگر یہ گھس کن تشن جائن یت اسمبلی من تم وی تقدر کران تم گھن تہ گھن تتھے کن مجبور یل بہ اکوی اس زاس زہس من ایم ایل اے دشوئی مفتی صاحب تہ گو مجبور آزاد صاحب تہ گو مجبور تہد اسکواز رٹنے خاطر اتواز کرنسٹر بنت نو بنوس بہ پی ڈی پی نو بنوس بہ کانگریس بنوسا بہ روس تھی پہ یتن مے تہ امانت حوالہ کور یم یوتن چھ بہ تھی پہ یم انڈیپینڈنٹ کینڈیڈیٹ مختلف ناون پہ ساری بی جے پی بی جے پی ٹوٹل کینڈیڈیٹ ووٹ ٹٹنے خاطر ہس کرزو ونکس اک جماعت رات ون گورمنٹس پہ باضابطہ نوٹس نی تم اعلانیہ کران ہے پریت کس ووٹس سے دمو اک ساس سہ چھ وائرل ان کے لیے مذمت کرتا ہوں کیا اکس انسان عزت اک ساس روپیے یا تلہ بوت یہ سہ فوصلہ آپ سچ تقدیر بدلا اگر زا ساس زہس من جوانو ہمت آ کرم کتہ ہائر سیکنڈری پار نیو کتہ بلاک پار نیو یہ سوئی پار نیو یت یہ کوچہ تہن کن سڑکن ہند سوال سکولن ہند سوال بلاک سوال یل تہ اللہ تعالیٰ پتہ مے اعتماد دت تو طاقت دتو مے کور تم صحیح استعمال اتھے کن گھس آئندہ پہ امید تھوین یم تہد معاملات بے روزگاری ہند مشکلات واریاہ اللہ تعالیٰ دیا پان پن دست قدم سی فتح نصرت اور نظیم صحت تہ صرف دعا کر میان صحت خاطر تہ پتہ موس نا الیکشن لڑن کی مگر علاج یہ معامل خاطر موس بہ مجبور بیس تہ برو کن خاطر اور ہمت نتر وار واپس